فقه الشريعة للعباد بيان، عرفت به الأحكام والأركان، وتوارثوه الأولون ولم يزل في الناس لم يذهب به النسيان. السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أما بعد. تہٕ وٕنکیٚنَس چھُ اَسہِ فقہُک درس۔ تہٕ ہم پہنچے الدرس السادس۔ شیٚیِم درس چھُ اَسہِ أركان الزواج وشروطه۔ ٹھیک ہے نا؟ نکاح کے ارکان کیا ہے اور نکاح کے شروط کیا ہے؟ نکاح، اس کے ارکان اور شروط۔ سب سے پہلے ہم دیکھیں گے الاہداف۔ یتھ درسس منٛز کیٛاہ روزن اَسہِ ایمز اینڈ آبجیکٹِوز؟ حسب معمول وہی دو تین ایمز ہوں گے۔ پہلا ہمارا ٹارگیٹ کیا ہوگا؟ دراسة أسس العقد الزواج۔ أکِس فیمیل سٹوڈنٹس لگہِ پتہ ییٚمہِ سۭتۍ یُس یہِ نکاحُک عقد چھُ آسان، یہِ کنٹریکٹ چھُ، امِچ بُنیاد، كي تعرف الطالبة صحة وفساد، کمہِ سۭتۍ چھُ نکاح روزان برقرار یا کمہِ سۭتۍ ہیٚکہِ نکاح گٔژھِتھ اور کمہِ سۭتۍ ہیٚکہِ نکاح فٲسد گٔژھِتھ، بٲطل گٔژھِتھ۔ وأن فوات شيء من هذه الأسس يؤثر على صحة العقد۔ اور اگر یِمو شرطو منٛز کانٛہہ شرط گوٚو نا مفقود، تہٕ یہِ ترٛایہِ اثر کتھ پٮ۪ٹھ؟ عقدِ زواجس پٮ۪ٹھ، یعنی نکاحس پٮ۪ٹھ، تیٚلہِ چھُنہٕ نکاح صحیح۔ اور دوٚیِم آسہِ اتھ منٛز التعارف على شروط الزواج، کہِ نکاحس اندر یِم شروط چھِ، التي لا بد منها في الزواج، یِم گژھن لٲزمی آسٕنۍ۔ اگر ان میں سے کوئی مفقود ہوگا تو پھر نکاح نہیں ہوگا۔ اور اسی طرح سے بیان بعض ما جاء في جزئيات، اور بیٚیہِ چھِ کینٛہہ اتھ تحت یِوان نا، یِمن شروطن تحت کینٛہہ جزئیات، تو اس پہ بھی ہم بات کریں گے۔ مما يتعلق بالأعراف والتقاليد، تتھ چھُ آسان تعلق کلچرن سۭتۍ، عُرفس سۭتۍ۔ پننٮ۪ن پننٮ۪ن سوسایٹین منٛز یہِ عُرف چھُنہ آسان، پنُن سُہ کلچر آسان، تو اس اعتبار سے ان کا تعلق ہوتا ہے۔ جیسے ہم نے پچھلی مرتبہ اس پہ بات کی تھی منگنی پہ، اسلامس منٛز چھُ اصل الخطبہ، نکاحُک پیغام۔ لیکن اسہِ چھُ ییٚتہِ کلچرس منٛز، سٲنِس منٛز، ییٚتہِ چھُ گژھان، یُس یہِ خطبہ چھُ آسان، یہِ چھُ دۄن ترٛٮ۪ن تقریباً فنکشنن منٛز گژھان۔ أکِس منٛز چھُ گۄڈٕ پیغام سوزان، بیٚکِس منٛز چھُ پتہٕ آنکار یِوان، پتہٕ چھِ کیٛاہ چھِ اَتھ وَنان، أتھۍ منٛز سُہ کَتھ کَران بنٛد، پتہٕ چھِ تٔتھۍ سۭتۍ سُہ، یَتھ أسۍ وَنان چھِ پیالَس ترٛاوُن نِشٲنۍ وغیرہ۔ یہِ چھُ سورُے کلچرل۔ آو سمجھ؟ یہِ چھُ أتھۍ سۭتۍ، اَتھ چھُنہٕ کانٛہہ مسلہٕ، جیسے ہم نے پڑھا اس میں۔ تو پہلے رکن، رکن آپ کو معلوم ہے رکن کس کو کہتے ہیں؟ جنرلی رکن کس کو ہم کہتے ہیں؟ أسۍ چھِ وَنان عبادتن چھِ آسان ارکان، بیٚیہِ چھِ آسان شروط، بیٚیہِ چھِ آسان واجبات۔ رکن کس کو کہتے ہیں؟ بنتی ہے۔ شرط اور رکن میں کیا فرق ہے پھر؟ شرط بھی تو لازمی ہے نا۔ شرط کسی عبادت کے بیرونی حصے ہوتے ہیں، ٹھیک ہے نا، اور ارکان اس کے اندرونی حصے ہوتے ہیں، دونوں ضروری ہے۔ تو شرح الممتع میں ابن عثیمین رحمہ اللہ اس کی ایک تعریف لکھتے ہیں رکن کی، کہتے ہیں کہ لا يتم الترکیب، یہاں پہ میں لکھوں گا الرکن۔ رکن کس کو کہتے ہیں؟ لا يتم الترکیب تب تک الماہیہ الا به۔ آو سمجھ؟ لا يتم لکھیے آپ، لا يتم الترکیب الماہیہ الا به۔ رکن کیا گوٚو؟ رکن کہتے ہیں جن کے بغیر عبادت کی ترکیب جو ہے نا، وہ مکمل نہیں ہوتی، یعنی اس کے بغیر عبادت کی ترکیب مکمل نہیں ہوتی ہے، اور یہ اندرونی حصہ ہوتا ہے عبادت کا۔ تو سب سے پہلے ہم دیکھیں گے ارکان الزواج۔ ارکان الزواج، نکاح میں جو ارکان ہے نا، کہتے ہیں کہ للزواج ثلاثة ارکان۔ نکاحس منٛز کٔژ رکن چھِ؟ ترٛےٚ۔ نکاحس کٔژ چھِ؟ ترٛےٚ رکن۔ ٹھیک۔ وہی کیا کیا؟ اب یہاں پہ یہ تشریح کرے گا ایک ایک ارکان کی اور پھر اسی کے ساتھ شروط وغیرہ کی۔ الرکن الاول، پہلا رکن کیا ہے؟ یعنی کن ارکان میں سے؟ ارکان الزواج۔ اس طرح ہم لکھ سکتے ہیں، مثال کے طور پہ، ارکان الزواج، اکھ، زٕ تہٕ ترٛےٚ، تین ارکان اس نے کہے۔ ٹھیک۔ رکن الاول کہتے ہیں کہ خلو الزوجین، خلو الزوجین کس سے؟ من الموانع، من الموانع۔ اور پھر ہے الایجاب، اور پھر ہے القبول۔ یِم چھِ نکاحس منٛز ترٛےٚ رُکُن، ارکان الزواج۔ ٹھیٖک؟ أسۍ کرو گۄڈٕ یِمن ترٛٮ۪ن رُکنن شرح۔ سب سے پہلا رکن جو نکاح میں ہے نا، وہ ہے خلو الزوجین من الموانع۔ یِمن دۄن نکاح چھُ سپدان، یِم گژھن آسٕنۍ خٲلی۔ کمہِ نِش؟ موانعو نِش۔ موانع کہتے ہیں، مانع ہوتی ہے رکاوٹ، موانع ہوتی ہے رکاوٹیں۔ یِم یِمن دۄن نکاحس منٛز بنن نا رکاوٹ، تِم رکاوٹ کیٛاہ گژھن آسٕنۍ گٔمژٕ؟ دوٗر۔ کانٛہہ رکاوٹ گژھِ نہٕ آسٕنۍ یِمن دۄن درمیان نکاحس منٛز۔ تمنع عقد الزواج، سواء كان ذلك من جهة الزوج أو من جهة الزوجة، چاہے سُہ أمِس لڑکہٕ سٕنٛدِ طرفہٕ آسہِ، خاندار سٕنٛدِ طرفہٕ، یا یۄس یہِ خاندارِنۍ بنن واجیٚنۍ چھِ، أمِس کورِ ہٕنٛدِ طرفہٕ۔ نہ گژھِ آسٕنۍ یورٕ رُکاوٹ، نہ گژھِ آسٕنۍ، وۄنۍ وَنو أسۍ تِم رُکاوٹ کیٛاہ کیٛاہ چھِ، آگے ہم اس پہ بات کریں گے۔ تو فی الحال آپ یاد رکھیں، پہلا رکن کیا ہے؟ میاں بیوی تمام ان رکاوٹوں سے دور ہونے چاہیے جو نکاح میں رکاوٹیں ہوتی ہے، یعنی ان دونوں کے درمیان نکاح ہونے میں رکاوٹ بن سکتی ہے۔ كمن عنده أربع نسوة، جیسے کسی کے پاس ایک وقت میں چار بیویاں ہیں، اب یہ اور ایک نکاح کرنا چاہتا ہے، کر سکتا ہے؟ نہیں کر سکتا۔ کیوں؟ کیونکہ قرآن کہتے ہیں کہ فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع۔ قرآن نے صرف چار بیک وقت رکھنے تک اجازت دی ہے۔ ٹھیک، اب کوئی پانچویں کرنا چاہتا ہے تو ہم کہیں گے یہ رکاوٹ ہے، کیونکہ یا تو ان چاروں میں سے ایک کو طلاق دینا ہے، یا ان چاروں میں سے کوئی وفات پا جائے، اس کے بعد پانچواں کر سکتا ہے۔ فلا يجوز له العقد على خامسة، لہذا اس کو پانچویں اپنے عقد میں نہیں لا سکتا، کیونکہ زیادہ سے زیادہ اجازت کتنا ہے؟ بیک وقت چار کی، بیک وقت میں کہہ رہا ہوں۔ یِتھے پٲٹھۍ كالمعتدة، اسی طرح سے عدت والی خاتون سے۔ کیا عدت والی جو عدت گزار رہی ہے نا، چاہے طلاق کے بعد عدت گزار رہی ہے یا شوہر کی وفات کے بعد عدت گزار رہی ہے، تٔمِس سۭتۍ یِیا نکاح؟ عدت میں نہیں آئے گا۔ کہتے ہیں کہ كالمعتدة لا يجوز الزواج حتى تنقضي عدتها، جب تک وہ اپنی عدت کو مکمل نہیں کرے گی۔ ٹھیک، تو لأن عقد الزواج لا يصح زمن العدة، کیونکہ عدت کے دور میں، عدت کے زمانے میں اگر مطلقہ ہے تو اس کے لیے تین حیض ہے، جیسے ثلاثة قروء، اللہ تعالیٰ فرمائے والمطلقات يتربصن بأنفسهن ثلاثة قروء۔ اگر حاملہ ہے تو وضع حمل، اور اگر اسی طرح سے بیوہ ہو گئی ہے، یعنی شوہر فوت ہوا ہے، متوفی عنہا ہے، تو پھر 4 مہینے 10 دن۔ تو یہ ساری عدتیں ہیں، ان عدتوں میں کوئی نکاح نہیں کر سکتا۔ اسی طرح سے كوجود المحرمية، اسی طرح سے کسی محرمات، محرمات، اس کو محرمات کہتی ہے۔ محرمات کن کو کہتے ہیں؟ جو نکاح میں حرام ہے۔ یہِ ہیٚکہِ نہٕ پننہِ کٲنٛسہِ محرمس سۭتۍ نکاح کٔرِتھ، نہ کوٗر، نہ یہِ لڑکہٕ۔ یِم کورِ آسن محرم، یِم أمِس لڑکس آسن محرمات۔ جیسے مثال کے طور پہ کہتے ہیں کہ جیسے قرآن نے تقریباً 14 کا وہاں پہ ذکر کیا ہے، ماں ہے، بہن ہے، ٹھیک ہے، بیٹی ہے، اسی طرح سے باقی رشتے۔ تو محرم کی موجودگی میں، یعنی محرم جو ہوگا، ان کے درمیان نکاح نہیں۔ اسی طرح سے کچھ نسب کی وجہ سے ہوتے ہیں، یعنی جیسے کسی سے، مثال ایک تو نسب ہوتا ہے، نسب گوٚو خوٗن، بلڈ ریلیشنز، یہِ محرم۔ دوسرا ہوتا ہے کہ رضاعت کی وجہ سے، اب کسی نے دودھ پیا ہے، یِم چھِنہٕ پانہٕ ؤنۍ بٲے بارٕنۍ ٲسمٕتۍ کینٛہہ، لیکن ایک ہی ماں سے دودھ پیا ہے، وہ ابتدا طور پر پانچ مرتبہ، وہ بھی پیٹ بھر کر، لہذا بنے یِم پانہٕ ؤنۍ دۄدٕ بٲے وۄنۍ، لہذا یی نہٕ یِمن تہِ پانہٕ ؤنۍ نکاح۔ ایوا، یہِ آو سمجھ؟ گوٚو یِم چھِ موانع۔ یا اسی طرح سے نکاح شغار، یہاں پہ ذکر نہیں ہے، ہم مزید خود نکاح شغار، آپ سمجھتے ہیں نکاح شغار کس کو کہتے ہیں؟ وٹا سٹا کا نکاح۔ کٲشِر پٲٹھۍ چھِ أسۍ وَنان اَنٛدِ ہیوٚت۔ تُہۍ کیٛاہ چھِو یورٕ وَنان؟ اَنٛدِ ہیوٚت۔ أسۍ چھِ وَنان اَنٛدِ ہیوٚت پنٛنِس علاقَس منٛز۔ یعنی تُہۍ نِیوُن ییٚمہِ گَرٕچ کوٗر، أسۍ اَنون اَمہِ گَرٕچ کوٗر، یہِ ایٚکسچینٛج پانہٕ ؤنۍ آسہِ مہر یِمَن۔ نہ دِیِو تُہۍ مہر، نہ دِمو أسۍ مہر۔ تُہۍ نیٖوُن یورٕ، أسۍ اَنون اورٕ۔ یہِ اوس برونٛٹھ کالہِ گژھان، وۄنۍ چھُنہٕ گژھان یہِ کینٛہہ۔ یہِ اوس زیادٕ گژھان برونٛٹھ کالہِ حظ، وۄنۍ چھُنہٕ گژھان یہِ کینٛہہ۔ اَتھ چھِ أسۍ وَنان اَنٛد ہیوٚت نیُن۔ یہِ چھُنہٕ شرعاً جٲیِز۔ اسی طرح سے یہ کیا کہتے ہیں اس کو، نکاح شغار، نکاح متعہ۔ نکاح متعہ ہوتا ہے ٹیمپرل میریج، یعنی وقتی طور پر، 1 مہینے کے لیے، 2 مہینے کے لیے، 1 سال کے لیے۔ مثال، کوئی نوکری کے سلسلے میں باہر گیا ہے، کوئی پڑھنے کے سلسلے میں باہر گیا ہے، اب وہاں اس کی بیوی نہیں ہے یا یہ ان میرڈ ہے ابھی، تو وہاں پہ کوئی ایگریمنٹ کرے گا کسی خاتون کے ساتھ 1 مہینے کے لیے، یا جب تک اس کی وہاں پہ نوکری ہے، جب تک پڑھائی ہے، تو شریعت نے اس کو بھی حرام قرار دیا ہے۔ سر، وۄنۍ چھُ کٲنٛسہِ، مطلب، کُنہِ گرٕچ، مطلب، فار ایگزامپل، بیٚنہِ دِژمٕژ، پتہٕ گٔے تِمن، مطلب، تِمن آیہِ یِہٕنٛز کوٗر پسنٛد، تِم ہٮ۪کہٕ نا؟ اصل چھُ، وٕچھِو، حکمت گژھِ وٕچھِنۍ گۄڈٕ۔ شریعتن کیازِ کوٚر منع اَنٛد ہیوٚت؟ تِکیازِ اتھ منٛز چھُ زٕ ترٛےٚ نۄقصان۔ اکھ نۄقصان چھُ، یُس یہِ صداق اوس، مہر اوس، یہِ کٔمۍ سُنٛد حق چھُ؟ کورِ ہُنٛد۔ یہِ کھیوٚکھ أمِس گۄڈٕنیتھٕے یہِ حق۔ نہ چھُ یہِ ؤلِیَس، نہ چھُ یہِ خاندارس، یہِ چھُ أمِس کورِ ہُنٛد حق۔ یہِ گٔے اَمہِ نِش محروٗم۔ اکھ چھُ أمۍ سُنٛد، یعنی أمۍ سُنٛد جسٹس، أمِس انصاف خٲطرٕ اکھ یہِ چیٖز۔ نمبر 2 چھِ منٛزٕ گژھان، ٹٲٹھۍ چھِ دِژمٕژ زبان۔ چھِنہ وَنان، ٹٲٹھۍ چھِ دِژمٕژ زبان، سورُے ہِلہِ، ٹٲٹھۍ سٕنٛز زبان ہِلہِ نہٕ۔ أمِس چھا غرض؟ أہٕنٛز کنسنٹ کوٚت گٔے؟ بہٕ تہِ پَرٕ نا سُہ شروٗطن منٛز، مۄکلے أہٕنٛز کنسنٹ تہِ۔ تَوَے چھِ شریعتن أمۍ سٕے کورِ انصاف دِنہٕ خٲطرٕ اَنٛد ہیوٚت کوٚرمُت۔ اگر یِم زٕ چیٖز دوٗر گٔے، وۄنۍ ہٮ۪کَکھ ژٕ حُکُم لگٲیِتھ پانَے۔ مہر تہِ تھوٚوہَس، أہٕنٛز رضامندی تہِ چھِ، کٕہٕنۍ پرواے چھُ، کٔرۍ تَن زٕ گرٕ پانہٕ ؤنۍ۔ نہ وَنہِ یورٕچ کوٗر، ہُم اَنَن اورٕچ کوٗر، مگر نۄم زٕ چیٖز آسَن تَتھ منٛز، کٕہٕنۍ پرابلم۔ ظُلُم گژھِ نہٕ آسُن، أمِس کورِ سۭتۍ گژھِ نہٕ زیادتی آسٕنۍ۔ الرکن الثانی، اب یہاں پہ ہم دوسرے رکن پہ بات کریں گے، جو ارکان الزواج میں سے ہے، الایجاب۔ ایجاب، ایجاب کس کو کہتے ہیں؟ کہتے ہیں کہ وهو اللفظ الصادر من الولی، یہِ چھُ گژھان ولی سٕنٛدِ طرفہٕ۔ اگر آپ نے کوئی نکاح مجلس سنی یا دیکھی ہوگی، تو وہاں پہ ایجاب قبول کس طرح ہوتا ہے؟ تتہِ چھُ مولوی صٲب پرٛژھان گۄڈٕنیتھ أمِس کورِ مٲلِس، پتہٕ کورِ مٲلۍ سٕنٛدِ طرفہٕ کُس آسہِ، مولوی آسہِ سا یا تٔمِس قائم مقام بدل کانٛہہ آسہِ، اس سے پوچھا جاتا ہے کہ کیا آپ اپنی مولیہ کا، ٹھیک ہے نا، نفس فلاں بن فلاں اس مہر کے عوض، اور یہ جو دو گواہ ہے یہاں پہ، تُہۍ چھِوا بخشان؟ اسی طرح کے الفاظ ہوتے ہیں نا۔ البتہ عربی پٲٹھۍ کیٛاہ چھُ؟ عربی پٲٹھۍ ہٮ۪کو أسۍ ؤنِتھ، مطلب، ییٚتہِ چھُ لیکھمُت عربیَس منٛز نہ کینٛہہ صیغہٕ ہسا چھِ آسان تَتھ منٛز۔ مثال کے طور پہ، ایجابَس چھُ اَکھ صیغہٕ، زوجتک فلانہ، ہے، بہٕ چھُسے ژےٚ فلٲنۍ کورِ سۭتۍ نکاح کران، یا ابنتی فلانہ۔ یہِ چھُ عربی پٲٹھۍ، اَسہِ ما چھُ عربی کرُن؟ یہِ ما چھُ، اَسہِ چھِ کٲشِر پٲٹھۍ۔ یا ہُتھ پٲٹھۍ ہُمِس وَنیُکھ نا مہرازَس، دوٚپہَس، ژٕ چھُکھ قبوٗل کران؟ تٔمۍ ووٚنُس، ایٚکسیٚپٹِڈ۔ میں نے کوئی فرینڈ ریکویسٹ تو نہیں بھیجی۔ آ سمجھ؟ ٹھیٖک۔ أسۍ کرو کٲشِر پٲٹھۍ۔ یِتھ پٲٹھۍ گژھان چھِ ییٚتہِ عموٗمی طور ادب احترام کٮ۪ن دٲیرَن منٛز، یہِ وَنہِ أمِس کٲشِر پٲٹھۍ، تُہۍ چھُوا نفس أمِس بخشان؟ یہِ چھُ اکثر یہِ لفظ گژھان استعمال، ٹھیٖک؟ یا پننہِ مولیہ سُنٛد یہِ چھُوا تُہۍ عقد ییٚمہِ سٕنٛدِس منٛز یہِ دِوان حظ؟ تو اس طرح کے الفاظ، اس کو کہتے ہیں ایجاب، یہِ چھُ گژھان ولی سٕنٛدِ طرفہٕ۔ یا یُس قائم مقام، کوٗر وَنہِ نہٕ پانہٕ، کوٗر وَنہِ نہٕ پانہٕ کینٛہہ۔ اور دوٚیِم چھُ آسان پتہٕ اَسہِ قبوٗل۔ قبوٗل کُس کرِ؟ یہِ کرِ لڑکہٕ پانے۔ کیازِ کہِ ولی چھُ ضوٚرتھ آسان کورِ تہٕ لڑکہٕ چھُ آسان مجاز۔ لڑکس چھَنہٕ ولی سٕنٛز ضوٚرتھ آسان۔ قبوٗل کُس کرِ وۄنۍ؟ یہِ کِتھ پٲٹھۍ؟ عربی پٲٹھۍ اگر یہِ وَنہِ، عربی پٲٹھۍ وَنہِ یہِ، قبلت، مےٚ کوٚر قبوٗل، یا وَنہِ رضیت، بہٕ چھُس رٲضی۔ ٹھیٖک؟ اگر وۄنۍ اِنگلِش آسہِ مہراز، چھِنہ ویسٹرن، یہِ چھا ییٚتی یوت نکاح کٔشیٖرِ منٛزٕے یوت؟ ویسٹرن کنٹرین منٛز چھِنہ نکاح گژھان مُسلمانن، سُہ کیٛاہ وَنہِ؟ ایٚکسیٚپٹِڈ۔ ٹھیٖک؟ یا بدل کانٛہہ لفظ یُس اَتھ پرلل آسہِ، أسۍ وَنو کٲشِر پٲٹھۍ قبوٗل۔ ییٚتہِ چھِ وَنان پَتہٕ قبوٗل چھیا؟ پَتہٕ چھِ أمِس ترٛیٚیہِ لَٹہِ وَنان قبوٗل چھیا؟ قبوٗل۔ اَصلی چھُ یہِ اَکہِ لَٹہِ۔ یہِ تکرار چھُنہٕ ضروٗری۔ وۄنۍ چھِ أڑۍ وَنان، ہے، تاکیٖد خٲطرٕ حظ، کٕہٕنۍ پَرواے چھُنہٕ۔ لیکِن اَکہِ لَٹہِ تہِ ووٚن نا مےٚ چھُ قبوٗل، یہِ چھُ کٲفی۔ سمجھ؟ تہٕ یِتھ پٲٹھۍ کَرِ یہِ قبوٗل۔ یہِ وَنہِ قبلت هذا النکاح، یا یہِ وَنہِ زوجتها، یا یہِ وَنہِ قبلت، یا یہِ وَنہِ رضیت۔ کٲشِر پٲٹھۍ وَنہِ، اَہَن حظ، مےٚ چھُ قبوٗل تہٕ مۄکلیو قٕصَے حظ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ اچھا، دپان، ويأتي قبول بعد الإيجاب ولا يتأخر عنه، فإن تأخر عنه صح ما دام في مجلسه ولم يتشاغل بما يقطعه عرفا، لأن حكم المجلس حكم حالة العقد۔ وۄنۍ گوٚو مسلہٕ کہِ گۄڈٕ کرِ لڑکے قبوٗل، پتہٕ کرن ایجاب، یہِ چھا جٲیز؟ یعنی گۄڈٕ وَنہِ لڑکے، مےٚ چھُ یہِ نکاح قبوٗل، پتہٕ دی ہُمِس ولی، دَپٮ۪س، ہے، بہٕ چھُس أمِس دِوان یہِ زوجیتس اندر۔ یہِ ہیٚکیٛاہ گٔژھِتھ؟ دَپان، کٕہٕنۍ پرواے چھُنہٕ۔ اگر کُنہِ عُرفس اندر آسہِ نا گژھان، اورٕ یورٕ۔ گۄڈٕ آسہِ یِوان قبوٗلٕے کرنہٕ، پتہٕ آسہِ یِوان ایٖجاب کرنہٕ، کٕہٕنۍ پرواے چھُنہٕ۔ کانٛہہ کرِ ایٖجابٕے گۄڈٕ، پتہٕ کرِ قبوٗل، کٕہٕنۍ پرواے چھُنہٕ۔ تتھ چھِ اَسہِ دٔلیٖل تہِ میلان، پیغمبر کریم صلی اللہ علیہ وسلم نِش آیہِ نا سۄ خاتوٗن، تو اس نے کہا کہ بہٕ حظ چھَس ہِبہٕ کران تۄہہِ پان۔ وہ حدیث آپ نے سنی ہے۔ تو اللہ کے رسول علیہ السلام نے ایک نظر دوڑائی تو پھر نیچے رکھی، یعنی مجھے حاجت نہیں ہے۔ أتی چھُ صحابی اکھ، أمۍ ووٚن، دوٚپُن، بہٕ حظ کرٕ أمِس سۭتۍ نکاح۔ گوٚو أمۍ کوٚر گۄڈٕ کیٛاہ؟ أمۍ کوٚر گۄڈٕ قبوٗلٕے، کٕہٕنۍ پرواے چھُنہٕ۔ أمۍ کوٚر یورَے گۄڈٕ قبوٗل، پتہٕ گوٚو باقٕے یِم لوٲزمات۔ لہذا چھِنہٕ کینٛہہ، مگر مجلس گژھِ آسٕنۍ اَکٕے۔ یہِ نہٕ کینٛہہ کہِ یہِ وَنہِ أمِس أکِس مجلس منٛز، یہِ حظ یہِ مےٚ چھُ قبوٗل، ہۄ وَنہِ نہٕ، یا ہورٕ آسہِ نہٕ ؤلی سٕنٛدِ طرفہٕ کٕہٕنۍ۔ یہِ گژھِ گژھٕنۍ أکسٕے مجلس منٛز ایٖجاب تہِ تہٕ قبوٗل تہِ، أکسٕے مجلس منٛز۔ چاہے پتہٕ نکاح ٲسِن اصالتاً یا نکاح ٲسِن وکالتاً۔ وکالتاً چھِ نکاح جٲیز؟ وکالتاً کَتھ وَنان نکاح؟ کٔشیٖرِ منٛز چھِ وَنان تَتھ نکاح نِشٲنی۔ وکالتاً مطلب گوٚو، اَتھ چھُنہٕ عام طور یِوان مہراز، کینٛژَن منٛز چھِ یِوان۔ یہِ چھُ دِوان کٲنٛسہِ اٮ۪ٹارنی، ؤکیٖل چھُ، یُس یہِ وکالت چھِنہ، یہِ چھِ اٮ۪ٹارنی دِوان۔ ہَتہٕ حظ میٛانہِ بدلہٕ کٔرۍ زِ تَتہِ ایٖجاب و قبوٗل۔ ژٕ کٔرۍ زِ قبوٗل، أمۍ چھُ قبوٗل وۄنۍ کَرُن، میٛانہِ بدلہٕ کٔرۍ زِ۔ مِثال، پانہٕ چھُ یہِ آوُٹ سایڈ یا پانہٕ چھُ یہِ بیٖمار یا یِم چھِ یَژھان برونٛٹھٕے، پَتہٕ چھِ أڑۍ مہراز منٛدچھان۔ دَپان، ہے، بہتر گوٚو پانَے گژھُن۔ سُہ تہِ گژھِ اَصٕل۔ کَمہِ دۄہ؟ نہ، نکاح نِشٲنۍ چھِ آسان، تَمہِ دۄہ تہِ ہیٚکہِ مہراز یِتھ۔ یہِ چھُنہٕ کانٛہہ اللہ بچٲیِن، ییٚتہِ چھِ باسان، ہے، عجیٖب، ہے، مہراز کَتہِ گژھِ برونٛٹھٕے، پَتہٕ نیرِ تَتہِ ژھوٚرُے۔ ہے، یہِ چھِ أڑِس تام دٮ۪ماغَس منٛز یہِ تہِ، پَتہٕ نیرِ مہرنہِ روٚستُے، یہِ گژھِ ہے آڑ۔ آڑ کیٛازِ؟ یہِ چھُ شریعت۔ اگر ژوٗرِ آسہِ، یہِ بوزِ خۄطبہٕ، اَتھ منٛز کیٛاہ پرٛابلِم چھِ؟ البتہ ٹرٛانسپیرنٹ تھاونہٕ، سۄ تہِ آسہِ نٔنۍ، سٲری آسان وٕچھان مہرنہِ کُن تہِ، سُہ چھُنہٕ صحیح کینٛہہ۔ کٔرِن کٕہٕنۍ پرواے۔ أسۍ چھِ کران اَمہِ ساتہٕ، أکِس دۄن جایَن پوٚر مےٚ تہِ نکاح، مےٚ کیٛاہ کوٚر تِمَن کٲم، دوٚپُکھ، ہے، اَسہِ گژھِ بوزٕنۍ نۄم تہِ۔ ہم نے وہاں پہ سپیکر ایڈجسٹ کیا۔ اَسہِ کٔر کٲم، ییٚتٮ۪تھ لٲگۍ أسۍ مایِک، ہُمَن تھوٚو أنٛدرٕ کَنۍ سپیکر، مِثال مُتصِل چھِ اَپٲرۍ یِم کَمرٕ، اَپٲرۍ لوٚگ یِمَن یہِ، تَتہِ چھِ مہرِنۍ بِہِتھ یا باقٕے یِم بوزان۔ یِم کیٛازِ کَرُکھ محروٗم اَمہِ نِش؟ ییٚمہِ ساتہٕ نکاح چھُ آسان، اَتھ منٛز چھِ کینٛہہ نصایح آسان دۄشوٕنی۔ ہُہ تہِ بوزناوان یہِ تہِ۔ لیکِن أتھی تھاوُن، ییٚتٮ۪ن تھاووس مہراز، ییٚتٮ۪ن تھاووس مہرِنۍ، پَتہٕ چھِ آسان تِم، سُہ چھُ ویسٹرنایزٕڈ، سُہ چھُ ڈرامَن ہُنٛد کَلچَر بِذٲتی۔ ایٚکچُؤلی گٔے تِم اِنفٕلَنس ویسٹرن پٮ۪ٹھ، پَتہٕ ژاو سُہ پٲکِستان کٮ۪ن مُصیٖبتَن منٛز، وۄنۍ ژاو ییٚتہِ کٔشیٖرِ ہِنٛدۍ۔ ییٚتہِ چھِنہ جلدی گژھان کاپی حظ، سُہ چھُنہٕ صحیح کینٛہہ۔ لیکِن ہاں، پردَس تَتھ اُکُن چھُنہٕ کٕہٕنۍ ٹوٹل وٕچھان کِہیٖنۍ، پٔتۍ کِنۍ بوزِ یہِ نصایح کینٛہہ، کٕہٕنۍ پرواے۔ یا أمِس أتھی ہُنٛد، یعنی، ایٖجاب و قبوٗل، یہِ ما چھُ کورِ اَتٮ۪تھ کَرُن وۄنۍ؟ کورِ چھِ ہیٚنۍ کَنسٮ۪نٛٹ اَمہِ برونٛٹھ۔ بلکہِ أکۍ کورِ ووٚن مےٚ اَکہِ دۄہ، دوٚپُن یِتھ پٲٹھۍ، مےٚ حظ ووٚنُکھ یِتھ پٲٹھۍ، تٔمۍ نہ حظ ہیوٚت نہٕ مےٚ، ییٚمہِ ساتہٕ ؤلی آو، تٔمۍ ہیوٚت نہٕ میون اِجازت، تٔمۍ دیُت اِجازت پانَے تٔتنٕے۔ مےٚ أنۍ تٔمِس زٕے سوال، مےٚ دوٚپُس، گۄڈٕنیُک چیٖز، ژٕ چھَکھا وۄنۍ رٲضی اَتھ نِکاحَس پٮ۪ٹھ؟ دوٚپُن، اۭں۔ مےٚ، تیٚلہِ چھُنہٕ مسلٕے کانٛہہ۔ مےٚ دوٚپُس، نمبر 2، پوٗرٕ ؤریَس ٲس نہ کَتھ تہِ بنٛد۔ تِکیٛازِ کٔشیٖرِ ہُنٛد یُس تہِ خانٛدر، یہِ ما چھُ گژھان جَٹ منٛگنی پَٹہٕ بیاہ، ییٚتہِ چھُنہٕ تہِ گژھان کینٛہہ۔ ییٚتہِ چھُ ٹایم لگان، چھُنہ؟ اگر مِثال یِتھَے پٲٹھۍ ہردَس منٛز گٔنٛڈٕکھ کَتھ، سونٛتھ چھُ گژھان۔ سونٛتھَس منٛز گٔنٛڈٕکھ کَتھ، ہردٕ چھُ گژھان خانٛدر۔ ژےٚ اوسُے نہ ؤریَس موقعہٕ، ژٕ ہٮ۪کَکھ نہ آرام سان ؤریَس اِنکار؟ ییٚلہِ نہٕ ژےٚ ؤریَس کوٚرُتھ اِنکار کِہیٖنۍ، تہٕ یہِ چھُ سیوٚد واضح۔ اور وٕنکیٚس تہِ چھَکھ ژٕ الحمدللہ تَمہِ پَتہٕ تہِ رٲضۍ۔ اگر نہٕ وٕنکیٚس تہِ رٲضۍ آسَکھ، أسۍ دَپہو نہ کینٛہہ۔ ژٕ چھَکھ اَمہِ پَتہٕ تہِ رٲضۍ۔ ہے نہ حظ، مےٚ دوٚپ خبر گۄناہ ما چھِ دستخط گوٚو نہٕ۔ مےٚ دوٚپ دستخط چھُنہٕ ضروٗری آسان کینٛہہ۔ ڈاکومٮ۪نٹیشَن چھِ أسۍ کَمہِ موٗجوٗب کَران؟ پَگاہ گژھِ نہٕ اختلاف گژھُن۔ نَتہٕ چھِ یہِ زبٲنی زبٲنی سورُے۔ پیغمبر صٲبَن کۄس ڈاکومٮ۪نٹیشَن کٔر؟ تِم ٲسۍ زبٲنی زبٲنی خۄطبہٕ دِوان، زبٲنی اوس آسان قول و قرار، یہِ اوس وعدَس پابند۔ مگر آز چھُ دھونٛکہٕ۔ آز وٕچھ تُہۍ، راتھ تہِ اوس نفر اکھ آمُت، دوٚپُن، مےٚ کھیٚیَکھ زنانٕے۔ تۄہہِ بوٗزوٕ سُہ؟ تٔمۍ چھُ خانٛدر کوٚرمُت۔ تٔمِس چھُ اوسمُت 21ہِم خانٛدر یہِ۔ تٕہٕنٛزِ زَنہِ۔ سُہ حظ چھِ اوسمُت درٛالگی۔ ییٚتہِ چھِنہٕ یی گژھان۔ دوٚپُن، مےٚ دِتۍ 78,000 کِنہٕ 80,000 اوس یہِ وَنان۔ آوُٹ سایڈ ما آسن کُنہِ جایہِ أنمٕژ۔ 80,000 رۄپیہِ چھِ أمۍ دِژمٕژ۔ منٛزٕ گٔے رٮ۪تھ کھنٛڈ، سۄ چھِ ژٔجمٕژ۔ ژٕ کیٛاہ کران کٲم؟ تِمو بنٲومٕژ یہِ سۄ زبردست پروگرامِنگ۔ اَتٮ۪تھ کران خانٛدر، روزان رٮ۪تس کھنٛڈس اَتٮ۪تھ، پتہٕ کٕنان، پتہٕ دِوان بیٚکِس، تٔمِس یِوان بدل بٔنِتھ، تٔمِس ہٮ۪وان بیٚیہِ رۄپیہِ لچھ 2 لچھ رۄپیہِ مۄہر، پتہٕ کٕنان بیٚکِس، یِتھَے پٲٹھۍ مطلب سودا کران یِم۔ ایسے بھی لوگ یہ دھوکہ۔ مگر تٔمۍ چھِ بنٲومٕتۍ توتہِ کاکد، تٔمۍ ہٲو توتہِ، ہتہٕ حظ مےٚ چھِ کاکد واکد نہ مےٚ، وۄنۍ زن آسہِ ہا زبٲنۍ زبٲنۍ گوٚمُت، تٔمِس کُس کرِ ہا یقیٖن؟ یہِ چھُ مسلہٕ۔ ییٚتہِ گوٚو تہِ یہِ مسٲیِل، ییٚتہِ درٛایہِ واریاہ کیس۔ تہٕ أمِس چھُ پوٗرٕ ؤریَس موقعہٕ، ضروٗری چھُ، کیٛازِ وَننَس نہٕ؟ اَمہِ ساتہٕ تہِ دیٖتَن یہِ اِجازت، اگر یہِ اَمہِ ساتہٕ تہِ نکار کَرِ نہ، رُکہِ۔ یہِ دَپہِ، مےٚ چھَنہٕ وٕنکیٚنَس تہِ کَنسٮ۪نٛٹ کٕہٕنۍ۔ مگر بہٕ چھُس دَپان کہِ ؤریَس چھُ أمِس موقعہٕ سونٛچنَس، غور کَرنَس، تدبُر کَرنَس، آنکار نکار کَرنَس۔ ییٚلہِ نہٕ أمۍ برابر اوٚتَتھ تام کِہیٖنۍ، پَتہٕ کیٛاہ مطلب اَمہِ وِزِ کَرُن ڈرامہ زورٕ؟ یہِ کیٛازِ بَنایہِ اَمہِ وِزِ مسلہٕ؟ یا تہِ گژھِ یہِ پوٗرٕ ؤریَس دَپُن، نہ حظ، مےٚ چھُنہٕ یِتھ پٲٹھۍ کلیئر کٹ۔ البتہ اَمہِ وِزِ تہِ اگر یہِ پتہٕ اِنکار کرِ، واضح طور پر یہِ کرِ اِنکار أتھی۔ لیکن وۄنۍ چھُنہ ہُتہِ اوس کیس بدل، تَتٮ۪ن چھُ سۄ رٲضی تہِ، دَپان مےٚ نہ حظ کوٚر نہٕ دستخط۔ دستخط چھُنہٕ تیوٗتاہ اہم، ژٕ ہٮ۪کَکھ اَمہِ پتہٕ تہِ دستخط کٔرِتھ، رٲضی چھَکھ ژٕ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ آن لاین تہِ چھِ خانٛدر گژھان۔ تِم آسان یہِ رلاوان جورٕ آن لاین۔ تِم کیٛاہ چھِ کران؟ مطلب، تِم آسان دَپان، ہُمِچ اِنفارمیشن، ییٚمِچ اِنفارمیشن، تُہۍ رٔلِو سا۔ نِکاح کَتہِ گژھِ آن لاین؟ نِکاح وِزی کران۔ پتہٕ کٔرۍتن، اَتھ منٛز کیٛاہ چھُ؟ تٔمۍ چھَنہٕ آسان وکالت دِژمٕژ کٲنٛسہِ۔ سُہ روزِ زیادٕ مؤکد۔ اگر ویٖڈیو کال گژھِ نا، کانٛہہ کرِ تَتھ رِکارڈِنٛگ تہِ، سُہ روزِ زیادٕ تاکیٖد وول۔ پانے دَپہِ لٔڑکہٕ، مثال، یہِ چھُ آوُٹ سایڈ کنٹری، یہِ دَپہِ، بہٕ حظ کرٕ ویٖڈیو کالہِ پٮ۪ٹھ کرٕ۔ علماء چھُ اجازت دیُتمُت۔ ییٚمہِ سۭتۍ تہِ یہِ گژھِ نا مؤکد، ییٚمہِ سۭتۍ تہِ یہِ گژھِ زیادٕ، أسۍ وَنو، کٕہٕنۍ پرواے چھُنہٕ، اہمیت چھِ تی۔ وۄنۍ چھِ ییٚتہِ کٔشیٖرِ منٛز عموٗمی گژھان یِہوٚے وکالتن۔ ییٚتہِ چھُ مثال کے طور پہ سوزان پننہِ طرفہٕ کٲنٛسہِ، تٔمِس چھِ آسان ہُم اٹارنی دِژمٕژ، پتہٕ چھُ آسان لیکھِتھ تہِ اَتہِ کاپی پٮ۪ٹھ، نِکاح کاپی پٮ۪ٹھ چھُ آسان لیکھِتھ، وکیٖل ناکح، ناکح سُنٛد وکیٖل چھا یَتھ کانٛہہ، یہِ چھِ اٹارنی تھرٛوٗ گژھان۔ أسۍ چھِ دِوان پتہٕ سُہ کالم اگر آسہِ، أسۍ چھِ لیکھان تَتہِ ناو کُس چھُ یہِ۔ باقٕے چھُ مہراز وہراز وغیرہ سٲرٕے ڈِٹیل چھِنہ آسان کاپی منٛز موٗجوٗد۔ اگر وۄنۍ اَمہِ وِزِ مزیٖد کَرِ یہِ ویٖڈیو کال، سُہ گوٚو زیادٕ اَصٕل۔ بیٚیہِ تہِ روزان اَتہِ گواہی 10 نفر یا 15 نفر آسان اَتھ مجلِس منٛز یا زیادٕ، تِم تہِ روٗدۍ گواہ، چھُنہٕ کانٛہہ پرواے۔ یہِ آوا سمجھ؟ اچھا، گٔے تیٚلہِ چھِ کٔژ رُکُن نِکاحَس اندر؟ ترٛےٚ۔ اَکھ گوٚو کہِ یِم پانہٕ ؤنۍ یِمن نِکاح چھُ گژھان، یِم گژھن تمام یِم زَن ہِنڈرَنسٕز آسان یا رُکاوَٹ آسان تِمن نِش، یعنی یِم یِمن اکھ أکِس پٮ۪ٹھ حرام آسان کران۔ ٹھیٖک، دوٚیِم چھُ ایٖجاب اور ترٛیٚیِم چھُ پتہٕ قبوٗل۔ اَمہِ پتہٕ چھُ شروٗط الزواج۔ نِکاحَس منٛز کم شروٗط؟ شرط کَتھ چھِ أسۍ وَنان؟ شرطس چھِ علماء لیٖچھمٕژ تعریٖف، دَپان، ما یتوقف علیہ وجود المشروط، یَتھ پٮ۪ٹھ مشروٗطُک وجوٗد آسہِ لٲزِم۔ مشروٗط چھُ سۄ کٲم، ییٚمہِ خٲطرٕ یہِ شرط۔ مثال، وضوٗ کیٛاہ چھُ؟ شرط۔ نٮ۪ماز کیٛاہ چھِ؟ مشروٗط۔ تِکیٛازِ أسۍ کَمہِ خٲطرٕ وضوٗ کران؟ نٮ۪ماز پرنہٕ خٲطرٕ۔ مگر یہِ چھُ یاد تھاوُن، ولا یلزم من وجود الوجود ولا عدم۔ کُنہِ ساتہٕ یی شرط لبنہٕ، اَمہِ مطلب گوٚو نہٕ مشروٗط تہِ آو لبنہٕ۔ آو سمجھ؟ کُنہِ ساتہٕ آسہِ مشروٗط، اَمہِ مطلب گوٚو نہٕ شرط آو لبنہٕ۔ مثال کے طور پہ، مےٚ کوٚر وٕنکیٚنَس وضوٗ، بہٕ ہٮ۪کا نٮ۪ماز پٔرِتھ؟ ظہر نٮ۪ماز ہا؟ ما ہٮ۪کہٕ پٔرِتھ۔ کیٛازِ؟ تِکیٛازِ اَتھ چھُ شرط ظہر وقتَس، یعنی وقت پَنُن۔ سُہ گژھِ 12:15، 20 مِنٹہِ پیٚٹھۍ 12 یا 12:30 پٮ۪ٹھ۔ مےٚ زَن کوٚر وٕنکیٚسٕے وضوٗ، بہٕ دَپہٕ بہٕ ژھٕنہٕ وٕنکیٚسٕے ظہر پٔرِتھ۔ شرط آو لبنہٕ، مشروٗط آو نہٕ لبنہٕ وٕنہِ۔ یِم چھِ لٲزمی دۄشوَے، شرط تہِ گژھِ آسُن، مشروٗط۔ اگر نہٕ شرط آسہِ، مشروٗط یی نہٕ۔ لیکن وۄنۍ چھُ أمۍ شرط لوٚبمُت، وضوٗ کوٚر أمۍ، مگر مشروٗط چھُنہٕ، یِم چھِ تَوَے۔ یہِ چھُ لٲزِم آسان اَمہِ خٲطرٕ، مگر اَمیُک مطلب گوٚو نہٕ ییٚمۍ شرط لوٚب تہٕ مشروٗط تہِ آو پانَے۔ شروٗط النکاح، شروٗط الزواج۔ أمۍ چھُ لیوٚکھمُت، للزواج خمسة شروط۔ نِکاحَس منٛز کٔژ شرط چھِ؟ پانٛژھ۔ لیکن ضروٗری چھِنہٕ پانٛژھ تھاوٕنۍ یاد کینٛہہ۔ بیٚیہِ چھُنہٕ ضروٗری تہِ پانٛژھ آسہِ کِہیٖنۍ۔ علماء چھِ اکثر کٔرمٕتۍ نِکاحَس منٛز، کیٛاہ چھِ أسۍ وَنان، زٕے ترٛےٚ شرط، ترٛےٚ ژور شرط تِمو بیان کٔرمٕتۍ۔ پوٗنٛژِم چھُ أمۍ وۄنۍ لیوٚکھمُت، اَتھ پٮ۪ٹھ چھِ بحث تہِ پَتہٕ کَران۔ چلو، أسۍ پَرو وۄنۍ پانٛژوَے مگر۔ کیٛاہ کہِ الشرط الاول، گۄڈٕنیُک شرط کُس چھُ نِکاحَس منٛز؟ تعیین الزوجین۔ سُہ ووٚن اَسہِ اوترٕ تہِ۔ کٔمِس کٔمِس سۭتۍ چھُ سپدان نِکاح؟ یعنی مُتعین کَرُن۔ مثال، کٲنٛسہِ شخصَس چھِ، أمِس چھِ زٕ کورِ، ترٛےٚ کورِ۔ یہِ زَن وَنہِ ہے، بہٕ چھُس کورِ کَران نِکاح۔ ٹھیٖک، یِتھَے پٲٹھۍ چھُ ہُمِس اَکھ زٕ نیٚچوۍ۔ ہے، بہٕ چھُس نیٚچوِس کَران نِکاح۔ مثال، یا سُہ چھُ دَپان، بہٕ کَرٕ نِکاح۔ یہِ ما چھِ پَتہ کٔمۍ کٔمِس سۭتۍ کوٚر؟ تَوَے چھُ بہتر ہُے۔ اوس نا أمۍ لیوٚکھمُت ڈیش ؤرسِز۔ تٔمۍ لیوٚکھمُت ؤرسِز، تٔمۍ چھُ لیوٚکھمُت ویڈٕس، تٔمۍ لیوٚکھمُت ؤرسِز، تٔمۍ چھُ جنٛگ بَنومُت یہِ۔ اچھا، ویڈٕس چھِ، تَتھ منٛز چھُ آسان تعیُن کوٚرمُت، ہاں، فلٲنی چھُ گژھان فلٲنِس سۭتۍ۔ فلا یصح النکاح اذا کانا مجہولین، دَپان لہذا گژھِ نہٕ تِمن مجہوٗلین۔ اگر مجہوٗل آسن، کٔمِس کٔمِس سۭتۍ کوٚرُکھ نِکاح، پَیی چھَنہٕ۔ مجہوٗلن چھُنہٕ گژھان نِکاح، نِکاح چھُ مُتعین، یعنی فلاں أمِس کیٛاہ چھُ ناو، ناو چھُ وَنُن۔ یِتھَے پٲٹھۍ فِستٲنۍ یۄس اورٕ مونث چھِ، تٔمۍ سُنٛد ناو چھُ ذِکِر کَرٕنۍ۔ سُہ چھُ آسان وۄنۍ خانٛدر کارڈن پٮ۪ٹھ برونٛٹھٕے، چھُنہ؟ لأن الزواج عقد، والعقد لا بد فيه من العلم بالعاقدین۔ اَسہِ گژھِ آسٕنۍ یِمن عاقدین، یِم یہِ عقد کرن وٲلۍ چھِ، یِہُنٛد علم۔ کٔمِس کٔمِس سۭتۍ چھُ گنٛڈ گژھان، ہاں؟ کٔمِس کٔمِس سۭتۍ چھُ نِکاح گژھان۔ ولا یصح ان یقول الولی، دَپان یہِ چھُنہٕ جٲیِز ولی وَنہِ، زوجتک ابنتی، بہٕ چھُسے ژےٚ پننہِ کورِ سۭتۍ کران۔ وٕچھِو، بیٛاکھ اکھ مسلہٕ چھُنہ ییٚتہِ، یہِ پیٚیہِ مےٚ یَتھ پٮ۪ٹھ یہِ، یہِ لفظ ییٚتٮ۪تھ مےٚ پیٚیہِ یاد۔ ییٚتہِ چھِ وَنان مولوی صٲب گژھِ یُن، یِہوٚے کرناوِ ایجاب و قبوٗل، بیٚیہِ پَرِ یہِ واز۔ یہِ چھُنہٕ ضروٗری کینٛہہ۔ نِکاحَس منٛز چھُنہٕ واز تہِ ضروٗری۔ واز چھِ، یہِ چھِ نصیحت، یہِ چھِ اضٲفی چیٖز۔ أسۍ وَنان مندوٗب۔ نِکاحَس منٛز چھُ صرف یُتُے، یِم أسۍ پَرو نا ییٚتٮ۪تھ ارکان تہٕ بیٚیہِ پَرو شروٗط، یُتُے چھُ نِکاحَس منٛز۔ اَتہِ یی نہٕ واز خۄطبہٕ وۄطبہٕ آو نہٕ اَتہِ کِہیٖنۍ۔ یہِ چھُنہٕ ضروٗری خۄطبہٕ، لیکِن وۄنۍ چھِ اَمہِ وِزِ آسان بہتریٖن موقعہٕ، بیٚیہِ چھِ آسان الودٲعی یا رُخصتی چھِ آسان اَمہِ وِزِ، پَتہٕ چھِ نصایح کینٛہہ کَران، یہِ چھُ رُت، یہِ چھُ بہتر، یہِ چھُ رِکَمَنڈِڈ۔ بیٚیہِ چھُ بیٛاکھ چیٖز، نسا مولوی صٲب چھُ اَنُن، یوٗت کال نہٕ مےٚ یی شُپین پٮ۪ٹھ مولوی صٲب، یوٗت کال نہٕ مےٚ یی کۄپوارِ پٮ۪ٹھ مولوی صٲب، بارہمولہ پٮ۪ٹھ مولوی صٲب، چھِنہ کران أسۍ تہِ پَتہٕ بٔڑۍ بٔڑۍ مولوی، پَتہٕ چھِ آسان نام، یہِ کیٛاہ ضروٗری چھُ؟ یہِ ہیٚکہِ ؤلی پانَے کٔرِتھ۔ ایجاب و قبوٗل کَرِ ؤلی یہِ پانَے۔ أتھۍ نٕے، أتھۍ مجلِس منٛز، أمِس چھُنہٕ کانٛہہ مولوی تہِ اَنٕنٕچ ضوٚرَتھ۔ آو سَمٕجھ؟ پَتہٕ چھُ اَسہِ آسان گژھان پریشٲنی، ہَتہٕ حظ ہورُکھ یورُکھ۔ لوکَل ہیٚکہِ کانٛہہ بِچارٕ، ییٚتہِ چھُ اِمام، سُہ تہِ ہیٚکہِ کٔرِتھ یہِ کٲم۔ لوکَل مولوی صٲب تہِ ہیٚکہِ پَرنٲیِتھ یہِ۔ ییٚتہِ چھُ مطلب عجیٖب ٹرٛنٛڈ وٕچھ مےٚ کٔشیٖرِ منٛز، ییٚتہِ چھِ عجیٖب معاملہٕ وۄنۍ گٔمٕتۍ۔ نفر چھُ بَسان کِلوٗمیٖٹر تارٕ، أمِس چھُ اَنُن یورٕ پٮ۪ٹھ 100 کِلوٗمیٖٹر پٮ۪ٹھ چھُ نفرس، تٔمِس چھُ تیٖلٕے گژھان گۄڈٕ رۄپیَس 2000۔ پَتہٕ یی سُہ اور۔ کیٛاہ مجبوٗری چھِ؟ یہِ ہیٚکہِ آرام سان، ؤلی ہیٚکہِ پانَے کٔرِتھ۔ وۄنۍ اگر ؤلی چھِ دَپان، ہے، تھوڑا چھُ مےٚ گژھان ہُہ یہِ وغٲرٕ شغٲرٕ، لوکَل چھِ أتنی کانٛہہ اِمام، وۄتھِ تہٕ دِیہِ۔ کٕہٕنۍ مسلہٕ چھُنہٕ۔ یہِ کَرِ ایجاب قبوٗل أتنی۔ یہِ اوس آسان۔ کٕہٕنۍ تکلُف، مگر اَسہِ بَنوو یہِ۔ پَتہٕ چھِ اَتھ تہِ لَگان پوسٹٲرٕز وغیرہ، فلٲنِس ہسا چھُ فلٲنۍ جایہِ نِکاح، یَتھ ٹایمَس پٮ۪ٹھ، ہُہ چیٖز، یہِ چیٖز۔ تو یاد رکھیے آپ، ولی یہ نہیں کہے گا کہ میں نے اپنی بیٹی سے آپ کا نکاح کیا، کیونکہ ممکن ہے اس ولی کے پاس ایک سے زیادہ بیٹیاں ہوں۔ یہِ کٔمِس سۭتۍ چھُ أمِس کران؟ تَوَے چھُ علم گژھِ آسُن، یہِ گژھِ آسُن تعیُن۔ کٔمِس کٔمِس سۭتۍ چھُ تھاوُن، یعنی أمِس چھُ ناو ہیوٚن، بہٕ چھَسے ژےٚ فلٲنۍ بٔچی سۭتۍ، یا کانٛہہ سُہ صفت یُس واضح کرِ أمِس۔ ولو قال زوجتها ابنك ولا، یِتھَے پٲٹھۍ کانٛہہ وَنہِ ہے پنٛنِس نیٚچوِس سۭتۍ، نہیں، وہ بھی صحیح نہیں، اس کا نام ذکر کرنا ہے تاکہ تعین ہو جائے۔ نمبر دوٚیِم شرط، رضاہما، دونوں کی رضامندی۔ یوٗتاہ لڑکہٕ گژھِ رٲضۍ آسُن، تیٖژاہ گژھِ یہِ کوٗر تہِ آسٕنۍ رٲضۍ نِکاحَس پٮ۪ٹھ۔ جبری نِکاح چھُنہٕ، جبری قبضہ چھُنہ، نابینا۔ اَتھ چھِ بیٛاکھ جبری نِکاح، نابینا۔ آ، یہِ چھِ کران نابینا۔ رضاہما، دونوں کی کنسنٹ ہونی چاہیے، ٹھیک۔ فلا يصح الزواج إن أكره أحدهما، اگر کانٛہہ مجبوٗر کرنہٕ، سُہ چھُنہٕ جٲیِز کینٛہہ۔ کانٛہہ مجبوٗر کرنہٕ، چھِنہ منٛزٕ گژھان تِم حالات، کنسنٹ چھِ دۄشوٕنی ہٕنٛز ضوٚرَتھ۔ حقا إذا كانا بالغين عاقلين، ییٚلہِ یِم دۄشوَے کیٛاہ آسَن، ہاں، اگر کوئی نابالغ ہے تو اس میں ولی کو مجاز ہے، پھر جب وہ بالغ ہو جائے گی تو اس وقت وہ فسخ کر سکتے ہیں۔ لیکن یِم بالغ آسَن، عاقل آسَن، تِہِنٛز کنسنٹ چھِ لٲزمی۔ جیسے أکِس حدیث منٛز آو، لا تنكح الأيم حتى تستأمر ولا البكر حتى تستأذن۔ یہِ چھُ اَسہِ اَپارِ تہِ حدیث آز۔ یعنی یۄس شوہر دیدہ خاتوٗن آسہِ، ییٚمِس آلریڈی کُنہِ جایہِ آسہِ ہا نِکاح گوٚمُت، پَتہٕ طلاق گوٚو سا، خانٛدار موٗد سا، وۄنۍ چھِ یَژھان یہِ بیٛاکھ نِکاح کَرُن، أمِس راے زٲنِو أہٕنٛز، أمِس ہیٚیِو جواب نعم أو لا، یہِ چھا مانان کِنہٕ کِہیٖنۍ نہٕ۔ یعنی یہِ کٔرِو واضح۔ وۄنۍ یۄس اَنہرِش آسہِ، ییٚمِس گۄڈٕنیُک نِکاح آسہِ، تہٕ تٔمِس مٔنٛگِو اِجازت۔ تُہُنٛد اِجازت ووٚن پَتہٕ صحابو، أسۍ کِتھ پٲٹھۍ منٛگو؟ مطلب تِمن اوس حیاہُک پہلو۔ دَپان اگر یہِ خاموش روٗز، چھِنہ وَنان شرمدار کورِ ہُنٛد آنکار، ژھۄپہٕ گٔے آنکار۔ لہذا چھُ یہِ آنکار۔ نَتہٕ چھُ أمِس وَدُن ہیوٚن۔ وَدُن تہِ ہا چھُ لیوٚکھمُت علماہو۔ تِمو چھُ لیوٚکھمُت سقطت أو بكت۔ یا چھُ أمِس وَدُن ہیوٚن، نَتہٕ چھُ أمِس خاموش روزُن، یہِ گوٚو آنکار۔ گوٚو اگر نہٕ أمۍ دۄیو منٛز کِہیٖنۍ کوٚر، تیٚلہِ چھُ مسلہٕ۔ نَتہٕ وَنہِ سیوٚدُے مےٚ چھُنہٕ کَرُن تہٕ مۄکلیو قٕصَے۔ یہِ آو سمجھ؟ دوٚیِم شرط رضاہما، ٹھیٖک چھا؟ أن تسكت۔ دَپان، وليس للأب إجبار ابنته، دَپان، اکھ مول ہیٚکہِ نہٕ، اکھ ؤلی ہیٚکہِ نہٕ پننہِ کورِ جبر کٔرِتھ، على من لم ترض به، یُس نہٕ تٔمِس رٲضۍ آسہِ کینٛہہ۔ تٔمِس چھُنہٕ کُنہِ جایہِ، مطلب، کنسنٹ تٕہٕنٛز چھَنہٕ، سُہ ہیٚکہِ نہٕ جبری طور تٔمِس نِکاح کٔرِتھ۔ تَوَے چھُ یہِ حظ یہِ ؤلِیَس یِم چیٖز آمٕتۍ وَننہٕ کہ یہ چیزیں آپ دیکھیے۔ اور یِتھَے پٲٹھۍ چھُ ترٛیٚیِم شرط الولی۔ گوٚو ییٚتٮ۪ن لٔڑکہٕ سٕنٛز کنسنٹ چھِ ضروٗری، کورِ ہٕنٛز کنسنٹ چھِ ضروٗری، تَتٮ۪ن گژھِ آسٕنۍ ؤلی سٕنٛز تہِ۔ بغیرِ ولی چھُنہٕ نِکاح کِہیٖنۍ، بلکہِ حدیٖثس منٛز چھُ آمُت، برونٛٹھ کُن وَنو أسۍ، أيما امرأة نكحت بغير إذن وليها تو فنكاحها باطل ثلاث مرات۔ پیغمبر صٲبو ووٚن یہِ ترٛیٚیہِ لَٹہِ، تُہُنٛد نِکاح چھُ بٲطِل۔ جیسے یہ ہوتا ہے کورٹ میرج وغیرہ۔ اسی طرح حدیث میں ہے، لا نكاح إلا بولي۔ تو یاد رکھیے آپ کہ یہِ کیٛازِ چھُ آمُت؟ وٕچھِو، وۄنۍ چھُ مسلہٕ اکھ، وۄنۍ چھُ مسلہٕ اکھ۔ ہے، کوٗر کیٛازِ ہیٚکہِ نہٕ پَنُن شوہر ژٲرِتھ؟ یہِ کیٛازِ چھُکھ تھوٚمُت ؤلِیَس؟ کوٗرٕے کیٛازِ ہیٚکہِ نہٕ ڈایریکٹ یِم چیٖز کٔرِتھ؟ یہِ کیٛازِ چھُکھ تھوٚمُت ؤلِیَس؟ کورِ چھَنہ پَنُن پَتہ مےٚ کیٛاہ چھُ، جیسے مغرب میں یہ اصل یہ وہاں سے آوازیں اٹھ رہی ہیں نا، أسۍ ہے چھِ بالغ، أسۍ ہے سونٛچ سمجھ وٲلۍ چھِ، تو ہم تو عاقل ہے، بالغ ہے، رشد ہے ہم میں، أسۍ کیٛازِ ژارو نہٕ پَنُن پارٹنر؟ أسۍ کیٛازِ دِوان یہِ اتھارٹی کٔمِس؟ ؤلِیَس، مٲلِس یا بٲیِس یا بیٚیہِ کٲنٛسہِ۔ تو دیکھیے آپ، یہ جو شریعت ہے نا، بڑی پاکیزہ شریعت ہے۔ اَتھ منٛز چھِ واریاہ حیہٕکۍ پہلو۔ نمبر اکھ چھِ أسۍ وٕچھان کہِ یُس یہِ مول موج چھُ آسان، بوے وغیرہ، یِم چھِ بَڑٕ تجرُبہٕ کار۔ کیٛازِ یِم چھِ آسان اَمہِ زِندگی ہِنٛدۍ فیز منٛز۔ دوٗسری بات، یِمن چھِ آسان مردن سۭتۍ وۄتھُن بِہُن۔ اور اَمہِ اعتبار چھِ یِمن آسان پتہ مردن ہٕنٛز یِم زَن اوصاف، یِم باقٕے معاملات۔ یۄس یہِ خاتوٗن چھِ مُمکِن، مثال یہ انمیرڈ ہے، مُمکِن کہِ یہِ آیہِ جذباتن منٛز لاینہٕ، أمۍ نیوٗ یہِ فٲصلہٕ جذباتن منٛز۔ أمِس چھُنہٕ مردن ہُنٛد تیوٗت تجرُبہٕ کینٛہہ، کیازِ أکِس خاتوٗن چھِ آسان ساروی کھۄتہٕ کمزور پہلو۔ وَن ژےٚ کُس کمزور پہلو چھُے؟ کمزور پہلو کیٛاہ آسان خاتوٗن؟ تعریٖف کرٕنۍ۔ یہِ چھِ تعریٖف کرٕنۍ کمزور پہلو۔ أمِس کرِ نا کٲنٛسہِ، دَپنَس، "آ، شیٖنَس چھُ مَل۔" ووٚننَس نا، "آفتاب چھُ چمکوُن، آفتابَس چھَنہٕ یِژھ لایٹ۔" چھِنہ أمِس کھاران، یۄس أسۍ پَران ییٚتہِ نا، أسۍ ٲسۍ ییٚتہِ شاید ناینتھ ٹٮ۪نتھَس منٛز ٲسۍ، پَتہٕ آو شعار اَکھ۔ مےٚ چھُ شاید ووٚنمُت یہِ تۄہہِ اَکہِ دۄہ۔ تو وہاں پہ ایک شعر آیا، "نقابِ رخ الٹ کر کس نے رکھ دی، فلک پر چاند بھی شرما رہا ہے۔" پتہٕ کیٛاہ چھِ أسۍ تشریح کران؟ شاعر اس شعر میں اپنے محبوب سے مخاطب، یہ گئے کامن سطر گئے نا، اپنے محبوب سے مخاطب ہو کر فرماتے، "اے میرے محبوب، تیرا چہرہ اتنا خوبصورت ہے کہ تیرے چہرے کو دیکھ کر چاند بھی۔" أسۍ کیٛاہ ٲسۍ نِوان؟ اَسہِ ٲس نہٕ پتہ یہِ شٲعرس کیٛاہ اِنٹٮ۪نشن، یہِ کَمہِ خٲطرٕ، یہِ چھِ مےٚ آزٲدی خٲطرٕ، یہِ ما، أسۍ ٲسۍ نِوان ہُے۔ نہ حظ، پتہ چھِ اَسہِ گٔے یِم تعریٖف وغیرہ، تو یہ چیٖزیں پھر مسائل ہو جاتی تھی۔ توے چھُ آمُت حدیٖثس اندر، اگر تۄہہِ کانٛہہ بٕتھِس پٮ۪ٹھ کرِ تعریٖف، تٔمِس بٔرِو ٲسس میٚژ۔ یہِ چھُ ساروی کھۄتہٕ کمزور پہلو آسان أکِس خاتوٗن۔ أمِس کٔرِکھ ژور کمپلمنٹس دِتِکھ أمِس، بس یہِ چھَنہٕ یژھانٕے کُنہِ۔ أمِس ہیوٗ کُس آسہِ مُخلص، أمِس ہیوٗ کُس آسہِ رُت، أمِس ہیوٗ کُس آسہِ اصل، ژٕ وٕچھ أمۍ کۭتیاہ تعریٖف، أمِس کۭژاہ ٹٲٹھ۔ یہِ چھَنہٕ پَیی أمِس، یہِ چھُ دٔرِنٛدٕ، یہِ چھُ بیڑیا أنٛدرٕ۔ اَمہِ سۭتۍ چھِ پَتہ چون کمزور پہلو کیٛاہ چھِ، یہِ کِتھ پٲٹھۍ کَری ژےٚ شِکار۔ اور یہاں اکثر ہماری جو بیٹیاں ہیں نا، وہ اس ضمن میں شکار۔ اور مےٚ ووٚن تۄہہِ پٔتمہِ لَٹہِ تہِ شاید، پاکستان بیسڈ یہ تھا سروے ایک، وہاں سوشل میڈیا کے ذریعے 200 نکاح ہوئے تھے۔ یعنی کٲنٛسہِ کوٚر ٹویٹر ذٔریعہٕ، ٹویٹرس پٮ۪ٹھ گٔے، چھِنہ آسان انسٹاگرام، کٲنٛسہِ کوٚر فیس بُک، کٲنٛسہِ واٹس ایپ وغیرہ، تو 200 نکاح ہوئے، 160 کا ڈائیورس ہو گیا۔ 160۔ کیٛازِ؟ تِکیٛازِ یُس تِمو پریزنٹ اوس نا پان کوٚرمُت سوشل میڈیاہس پٮ۪ٹھ، جب وہ حقیقت میں آمنے سامنے آ گئے نا، وہ کچھ نہیں تھا، دھوکہ ہی دھوکہ تھا۔ کیٛازِ ہُتہِ چھِ بَڑٕ پیش کران رٕتِس اندازس منٛز الفاظ، باقٕے چیٖز توٗلِتھ میٖنِتھ، ہُم چیٖز، نۄم چیٖز، پَتہٕ چھِنہٕ آسان سُہ حقیٖقتس منٛز۔ تَوَے یہِ تجرُبہٕ چھُ أکِس مردس، سُہ چھُ وٕچھان۔ پر بیٚیہِ چھُ بیٛاکھ مسلہٕ، ٹھیٖک چھُ، بہٕ مانہٕ وۄنۍ، چلو، یِمن حظ چھُنہٕ تجرُبہٕ تہِ کِہیٖنۍ، چاہے سُہ یہِ زیادٕ پان، ژٕ ہٮ۪کَکھ پانَے آرام سان کٔرِتھ۔ مسلہٕ چھُ، وۄنۍ درٛاو پگاہ، اللہ بچٲیِن، یُس مےٚ پانہٕ مُنتخب کوٚر، مےٚ ژور پانَے بائی چوائس، جس کو لو میریج کہتے ہیں، ہۄ چھِ ارینج میریج۔ اب میں نے خود کیا، اب مسئلہ یہ ہو گیا کہ کل اس میں کوئی مسئلہ ہو گیا۔ اب کس منہ سے ہم اپنے مائکے والوں سے کہیں گے، مےٚ چھُ مسلہٕ ییٚتٮ۪ن؟ تِم کیٛاہ وَنَن تَتہِ؟ گۄڈٕنیُکُے سوال آسہِ، یہِ ژور کٔمۍ؟ کوٚر کٔمۍ یہِ؟ اختیار کُہُنٛد اوس؟ مونتھٕ تَمہِ وِزِ؟ زارٕ پار کوٚرُے نہ اَسہِ یورٕ۔ یہِ نہٕ روزِ نہٕ نہ گرٕ کانٛہہ، أمِس گژھِ مسٲیِل۔ یَتھ منٛز یُس یہِ ارینج میریج چھُنہ، بوٚڑ فٲیدٕ چھُ یہِ چیٖز کہِ کینٛہہ تہِ آسہِ نا، ییٚکیٛاہ مٲلِس برونٛٹھ کُن یِتھ، دَپٮ۪س، "وَن سا، مےٚ کیٛازِ کوٚرُتھ یہِ؟" سُہ ہیٚکہِ کانٛہہ سُہ قدم تہِ تُلِتھ۔ بہت سارے اس میں فائدے ہے، بہت سارے فائدے۔ بیٚیہِ چھُ، یہِ چھُ آسان تجرُبہٕ چھُ، باقٕے چیٖز چھُ، وۄتھُن بِہُن۔ بیٚیہِ چھُنہٕ کانٛہہ مول موج، خاص کر پنٛنِس، کیٛازِ یہِ چھُ کرٛیٚہن وازَس سۭتۍ واٹھ۔ ہُہ چھُ جذبٲتۍ، ہُہ چھُ کُنہِ چیٖزَس اٹریکٹ گوٚمُت۔ ممکن آپ میں دولت دیکھی ہوگی، ممکن آپ میں خوبصورتی، کیونکہ بیوٹی فیڈس، آخر یہ خوبصورتی ختم ہوتی ہے، یا کوئی اور اس کو، مطلب، سُہ چھُ کُنہِ چیٖز سۭتۍ گوٚمُت، ییٚمِس سۭتۍ چھُ ژےٚ بلڈ ریلیشن۔ یہِ چھُ لۄکٹہِ پٮ۪ٹھَے أمِس سۭتۍ، مطلب، یہِ چھُ ون سائیڈ یہ سیکریفائس ہے جس کو میں کہوں گا۔ یہِ کَتہِ یژھِ چون بُرٕ؟ یہِ کَتہِ یژھِ چون غلط؟ تو اسی لیے شریعت نے ہمیشہ ولی کو ہی یہ اتھارٹی دی ہے، آپ اپنی مولیا کا بہتر سے بہتر۔ اور وٕچھِو، یَپٲرۍ تہِ نکاح شِگار دیُت نہٕ اجازت، یہِ کیٛازِ کوٚر؟ یَپٲرۍ دِژٕکھ کنسنٹ أہٕنٛز تہِ، پلس چھُ ولی سُنٛد شرط آسُن ضروٗری، تاکہ ولی تجربے سے دیکھے، معلوم کرے، جذبات میں نہ آئے، کیٛازِ یہِ چھُ زندگی ہُنٛد آسان فٲصلہٕ اور زندگی ہُنٛد اہم تریٖن فٲصلہٕ، یۄس اِنسانَس زندگی بنایہِ تہِ، یۄس اِنسانَس زندگی ختم تہِ کرِ۔ آو سمجھ؟ لہذا یُتھ فٲصلہٕ، یہِ گژھِ بَڑٕ سوٗنٛچِتھ، سَمجِتھ، اَتھ منٛز گژھِ استخارہ، باقٕے چیٖز، ژۄپٲرۍ پَنٕنۍ گَرِکۍ اِنوالو، باقٕے رِشتہٕ دار چھِ گژھان اِنوالو، اس کے بعد کوئی ڈیسیجن لیا جاتا ہے۔ یہِ چھُنہٕ کینٛہہ وَلہٕ، اَہَن، یہِ ما چھُ کانٛہہ مارکیٹَس منٛز اوٚن کانٛہہ چیٖز، یہِ آو نہٕ پَسنٛد کِہیٖنۍ تہٕ پَگاہ۔ آج بھی آپ دیکھیے کتنے کیسز ہے یہی، اتنی، مطلب، آپ جائیں نا کسی بھی کورٹ میں، آپ جائیں، اکثر کیسز یہی ہے۔ جذبات میں فیصلہ لیا گیا، جلد بازی منٛز نیوٗ فٲصلہٕ، کوئی ڈیسیجن لے لیا تو پھر وہ ڈیسیجن الٹا پڑ گیا۔ یہِ چھُ بَڑٕ سوٗنٛچِتھ سَمجِتھ، یہِ کوئی آسان فیصلہ ہے، مگر تیوٗت تہِ بَنٲے نہٕ مُشکِل کینٛہہ۔ مطلب، أڑۍ چھِ تیوٗت پَتہٕ کھوژان، پیٖنٛتِس پیٖنٛتِس، مطلب، اتنا بھی نہیں ہے۔ ٹھیک ہے، آپ نے الحمدللہ گھر والوں پہ امید رکھی ہے، انہوں نے اچھی طریقے سے باقی چیزیں، پَتہٕ چھُ آسان تقدیٖر، جس کو میں بار بار کہتا ہوں، keep your eyes wide open before marriage, then shut afterwards. نِکاح برونٛٹھ چھِ تھاوٕنۍ أچھ یَلہٕ، مُژرٲیِتھ تھاوٕنہِ، یعنی سورُے چھُ کَرُن معلوٗم۔ اس کے بعد آنکھیں بند کرنا۔ اب جو ہے، یہِ گوٚو وۄنۍ تقدیٖرَس۔ ویشترط فی الولی، ولی خٲطرٕ چھُ شرط، یاد تھٲیزیو۔ ولی کُس بَنہِ؟ کورِ کُس بَنہِ ولی؟ نہ، یعنی شرط کیٛاہ چھُ تَتھ؟ سُہ کیٛاہ گژھِ آسُن؟ نمبر 1، ان یکون مکلفا، سُہ گژھِ آسُن ریسپانسِبل، نابالغ بَنہِ نہٕ۔ مکلف گوٚو شریعتُک ریسپانسِبل، ییٚمِس پٮ۪ٹھ پانَس شریعتٕکۍ احکام آسَن۔ ان یکون ذکرا، موج ہیٚکہِ نہٕ بٔنِتھ، بیٚنہِ ہیٚکہِ نہٕ بٔنِتھ، یہِ گژھِ آسُن مرد۔ یُس ولی بَنہِ، سُہ کیٛاہ گژھِ آسُن؟ زٔنۍ چھَنہٕ بَنان ولی۔ زٔنۍ نہ ہیٚکہِ کٲنٛسہِ نِکاح کٔرِتھ، نہ ہیٚکہِ پَنُن نِکاح کٔرِتھ۔ تھٲیزیو یاد، یہِ چھُ دۄشوٕنی پٮ۪ٹھ پابنٛدی۔ اور ترٛیٚیِم، ان یکون حرا، چھُ کینٛژھو علماء لیوٚکھمُت، یہِ گژھِ آسُن آزاد۔ اَتھ منٛز چھِ آز سلیوری، ییٚتہِ منٛز چھِ غلام، یہِ اوس کَتھ زمانَس منٛز؟ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس زمانَس، تَتہِ اوس غلام تہٕ آزٲدی آسان۔ یہِ چھُنہٕ اَسہِ مسلہٕ آز کینٛہہ۔ ان یکون رشیدا فی العقد، یہِ گژھِ آسُن أمِس کورِ ہِنٛدۍ مصلحت سَمجھان۔ کانٛہہ ولی آسہِ، أمِس آسہِ، مطلب، کاڑیو کِنۍ آسہِ کمزور، أمِس کَتہِ یی سَمجھ ییٚمِس، مطلب، چھُنہ آسان کٲنٛسہِ، اللہ تعالیٰ کَرِ رحم، وۄنۍ چھُ مولٕے، وۄنۍ چھُ بوے، مگر یہِ چھُ تھوڑا مغزو کِنۍ، تٔمِس مہ دَپو ژٕ کَر أمۍ سُنٛد فٲصلہٕ حظ، یہِ چھِ أمۍ سٕنٛز جوٲنی زندگی برباد کٔرِتھ۔ رشیٖد گژھِ آسُن، مصلحت سَمجھن وول۔ بیٚیہِ اتفاق الدین، ییٚمِس یہِ ولی چھُ بَنان، سُہ تہِ گژھِ آسُن مُسلمان، اور یُس یہِ ولی چھُ، یہِ گژھِ آسُن پانہٕ ؤنۍ۔ وۄنۍ زَن چھِ کٲنٛسہِ کانٛہہ کوٗر، یہِ ژاے اِسلامَس منٛز، ہُمو بٲطِل مذہبو منٛز درٛایہِ، أمِس بَنیٛا وۄنۍ سُہ کٲفِر مول ولی؟ نہ۔ یِتھَے پٲٹھۍ بَنہِ نہٕ کٲفِر کورِ کانٛہہ مُسلمان مول ولی۔ اتفاق الدین، یِمَن گژھِ آسُن دۄشوٕنی دیٖنُک اتفاق۔ اور کینٛژھو لیوٚکھمُت ان یکون عدلا، لیکن یہِ چھُنہٕ صحیح کینٛہہ۔ کیٛازِ اگر ؤلیَس خٲطرٕ یہِ شرط لگاو نا، یہِ گژھِ آسُن عادل۔ عادل کٔمِس وَنان؟ نہ، عادل گوٚو گۄناہہِ کبیٖرو نِش پاک اَتٮ۪تھ۔ یُس نہٕ گۄناہہِ کبیٖر آسہِ کران۔ ییٚتہِ چھِ واریاہَن مٲلۍ، تِم چھِ تَمٲکھ شۄد، سِگریٹ چٮ۪وان، چھِنہ چٮ۪وان؟ یا پٕلین شیو کران، دَپوکھ ہے یہِ بَنہِ نہٕ ؤلی تہٕ تیٚلہِ کیٛاہ بَنہِ کورِ؟ تِکیٛازِ ؤلی ما ہٮ۪کون چینج کٔرِتھ؟ یہِ ما چھِ اَسہِ تام ایتھارٹی، وَلہٕ أہٕنٛدِ بدلہٕ کَرون بدل کانٛہہ مُنتخب۔ تَوَے چھُ یَتھ پٮ۪ٹھ چھُ علماء، یعنی ابن عثیمین وغیرہ، تِم چھِ اَتھ گِرفت کران، دَپان نہ، گواہن خٲطرٕ چھُ عٲدِل آسُن ضروٗری، ؤلیَس خٲطرٕ چھُنہٕ عٲدِل آسُن۔ کیٛازِ گواہ ہٮ۪کون کانٛہہ تہِ تھٲیِتھ، سُہ ہٮ۪کون کانٛہہ تہِ تھٲیِتھ، لیکن ؤلی ما ہٮ۪کون چینج کٔرِتھ کِہیٖنۍ۔ تَوَے چھُنہٕ عدلُک شرط۔ اور ژوٗرِم شرط کیٛاہ چھُ نِکاحَس اندر؟ الاشہاد علی عقد الزواج بشاہدی عدل۔ اَتھ نِکاحَس منٛز گژھن کورِ ہِنٛدِ طرفہٕ کٔژ گواہ آسٕنۍ؟ زٕ گواہ۔ اور یِم گژھن آسٕنۍ عادل گواہ، گۄناہہِ کبیٖرو نِش پاک۔ زٕ گواہ۔ لٔڑکَس چھُنہٕ ضروٗری، مگر أسۍ کیٛاہ چھِ وۄنۍ کران کٲم، ییٚمہِ ساتہٕ یہِ چھُنہ آسان یہِ نِکاح مجلِس، پَتہٕ چھِ لٔڑکہٕ سٕنٛدِ طرفہٕ، اَسہِ چھِ آسان کاپی واریاہ، حاضریٖنِ مجلِس یا باقٕے یِم چیٖز، أسۍ چھِ 10 12 نفرن ہُنٛد ناو تہِ، لیکن لٲزمی شرط، ییٚمہِ ورٲے نہٕ نِکاح یی کینٛہہ، تِم گٔے زٕ گواہ، عٲدِل گواہ۔ جیسے نبی رحمت صلی اللہ علیہ وسلم فرمو، لا نکاح الا بولی و شاہدی عدل۔ ؤلیَس ورٲے چھُنہٕ نِکاح کینٛہہ، بیٚیہِ چھُنہٕ دۄیو گواہ ورٲے نِکاح کِہیٖنۍ، اَتہِ گژھِ گواہ آسُن۔ تی چھُ کورٹ میریجَس پرابلم۔ اچھا، تَتہِ نہ چھُنہٕ کران جج نِکاح کینٛہہ، تۄہہِ چھُو بوٗزمُت یہِ؟ ییٚتہِ چھِ اَڑٮ۪ن ذہنَس منٛز شاید کورٹَس منٛز گٔے نا، تَتہِ پَرِ مےٚ جج نِکاح۔ جج کَتہِ پَرِ نِکاح؟ جج اَنان تَتہِ تہِ مولوی صٲبسٕے۔ البتہ جج دَپان، وَلہٕ، یہِ چھُ کورٹ، وۄنۍ گوٚو، یِم چھِ بالغ زٕ، اَتھ چھُ دِوان قونوٗن أمِس اِجازت، یِم ہٮ۪کَن پَنُن، یہِ حظ یہِ۔ لیکن وہاں بھی یہی ہوتا ہے۔ لیکن مسئلہ وہاں پہ بھی یہ ہے کہ جو گواہ ہے وہ کون ہے، کیا وہ عادل ہے، نہیں ہے۔ اور دوسرا، وہاں پہ ولی نہیں ہے۔ نہ، سُہ ما چھُ جٲیِز کِہیٖنۍ، کورٹ میریج چھِنہٕ جٲیِز کینٛہہ۔ کیٛازِ اس میں ولی کی رضامندی نہیں ہوتی ہے نا، ولی کی رضامندی ہونی چاہیے۔ الشرط الخامس، پوٗنٛژِم شرط کیٛاہ چھُ نِکاحَس منٛز؟ الکفاءہ، کُفو گژھِ آسُن۔ کُفو کٔمِس وَنان؟ کُف گوٚو برابر۔ یُس یہِ لٔڑکَس تہٕ کورِ پانہٕ ؤنۍ چھِ نِکاح کران، یِم گژھن آسٕنۍ ہِوۍ۔ ہِوۍ مطلب، اگر ہُمَن چھُ اَکھ پور مکان، نۄمَن تہِ گژھِ آسُن اَکھ پور مکان۔ اگر ہُمَن چھُ آنٛگنَس منٛز پانٛژھ ٲٹھ مرلہٕ، نۄمَن تہِ گژھن آسٕنۍ پانٛژھ ٲٹھ مرلہٕ۔ آو سمجھ؟ اگر ہُمِس چھِ ایج 32، ییٚمِس تہِ گژھِ آسٕنۍ ایج۔ کُفو چھُ لیوٚکھمُت علماہو دۄن چیٖزَن منٛز۔ کٔژَن چیٖزَن منٛز؟ دۄن چیٖزَن منٛز۔ کَتھ کَتھ منٛز؟ نمبر 1، فی الدین والمنصب۔ منصبس تہٕ دیٖنس منٛز گژھِ آسُن کُفو۔ دیٖنس مطلب گوٚو یہِ چیٖز کہِ دۄشوے گژھِ آسٕنۍ دیٖندار۔ دیٖنُک رُخ گژھِ آسُن۔ بدکار گژھن نہٕ آسٕنۍ کِہیٖنۍ۔ دیٖندار آسہِ، الحمدللہ، یہ تو کُفو ہے دیٖندٲری منٛز۔ نمبر 2 چھُ کیٛاہ چھُ لیوٚکھمُت منصبس منٛز۔ منصب مطلب، منصبس منٛز چھِ تِمو پتہٕ کینٛہہ چیٖز کٔرمٕتۍ ذِکِر۔ جیسے مثال کے طور پہ یِمو چھُ لیوٚکھمُت اتھ منٛز، بالدین ولا تکن بمنصب ولی امرہ۔ جیسے مثال کے طور پر یی وَنو أسۍ کہِ مِزاج، شکل، نسب، حسب، چھُنہ؟ یعنی برابر۔ کینٛژھو چھُ لیوٗکھمُت، آزاد کرِ آزادس سۭتۍ، غۄلام کرِ غۄلامس سۭتۍ۔ آز چھُنہٕ سُہ معاملہٕ کینٛہہ، لیکن یہِ چھُ گژھان ییٚتہِ حسب نسب وغیرہ یا سُہ مِزاج وغیرہ۔ مگر تتھ چھِ پتہٕ علماء لیکھان، دپان شرط ہسا چھِ آسان دۄیہِ قٕسمہِ۔ اکھ گٔے شرطِ لزوٗم۔ شرط کٔژ چھِ آسان؟ زٕ قٕسم۔ کیٛاہ کیٛاہ؟ شرطِ لزوٗم، بیٛاکھ گوٚو شرطُ صحہ۔ شرطِ صحہ گوٚو، اگر یہِ آو نا مفقوٗد لبنہٕ کہِ یہِ یی نہٕ نِکاحٕے۔ تِم چھِ أسۍ اوٚتام پران، یِم أسۍ اوٚتام پٔرۍ نا یِم شروٗط۔ مثال، تعیٖنُ زوجین، رضاہما، الولی، یا یِتھَے پٲٹھۍ الاشہاد علی عقد الزواج بشاہدی عدل، یِم چھِ شرطِ صحہ، یِمو ورٲے یی نہٕ نِکاح۔ بیٚیہِ گوٚو شرطِ لزوٗم۔ اگر کانٛہہ گژھِ نا رٲضی، دَپہِ وَلہٕ کینٛہہ چھُنہٕ پَرواے، یی۔ دَپہِ کٕہٕنۍ مسلہٕ چھُنہٕ۔ مثال، حسب نسب چھُنہٕ رَلان پانہٕ ؤنۍ برابر کِہیٖنۍ۔ یِم گٔے دۄشوَے رٲضی، اَتھ چھُنہٕ رَلان حسب نسب پانہٕ ؤنۍ برابر کِہیٖنۍ، اَسہِ چھُ دیٖندٲری الحمدللہ، کٕہٕنۍ پَرواے چھُنہٕ۔ تَتھ چھِ وَنان شرطِ لزوٗم۔ اَتھ منٛز چھُ روزان فسخُک اختیار۔ لیکن کانٛہہ ترٛایہِ پننہِ طرفہٕ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ تہٕ لیکن حقیٖقت چھِ یی، حق چھِ یی کہِ اصل چھُ کُفو کتھ منٛز؟ صرف دیٖنس منٛز۔ یہِ تھٲیزیو یاد۔ دیٖندار گژھن آسٕنۍ، ٹھیٖک، پریکٹِکل گژھن آسٕنۍ۔ باقٕے چھُنہٕ ہُہ حسب نسب مال دولت، تِم چھِنہٕ لٲزمی چیٖز۔ لیکن وۄنۍ چھِ ییٚتہِ کینٛہہ وٕچھان میلانات، رُجحانات، تہِ تہِ چھُ ٹھیٖک۔ جیسے تۄہہِ آسہِ پتہ کہِ یۄس زن زینب ٲس نا رضی اللہ عنہا، یہِ ٲس قریشو منٛز۔ أمِس کٔمِس سۭتۍ کوٚرُکھ نِکاح؟ زیدس سۭتۍ۔ زید اوس غۄلامو اندر۔ اتھ نِکاحس درٛاو نہٕ زیادٕ ٹایم۔ پتہٕ پیوٚو زینبس سۭتۍ نِکاح کرُن رسول اللہ صلی اللہ علیہ وسلمس۔ تِکیازِ زینب ٲس قریشی ٲس، مطلب سۄ ٲس غۄلام اور اوس آزاد۔ یہِ چھِنہ سۄ مینٹلٹی تہِ بنان۔ توے اگر کانٛہہ وٕچھِ نا مزاجن تہِ، تو کوئی مسئلہ نہیں، وہ دیکھ سکتا ہے۔ ییٚمہِ سۭتۍ مزیٖد پتہٕ سُہ یِم چیٖز معاملہٕ گژھن، لیکن حقیٖقت چھِ اصل دیٖن۔ پتہٕ چھِ کانٛہہ ہُم چیٖز تہِ وٕچھان، کوئی مسئلہ نہیں۔ لیکن یہِ گژھِ نہٕ بنُن بیریَر، نہ حظ وۄنۍ چھِنہٕ یہِ ذات رلان، وۄنۍ چھِنہٕ، گژھِ نہٕ یہِ بنی تِم بیریَرز، سُہ چھُ تیٚلہِ مسلہٕ۔ سُہ بنہِ تیٚلہِ بیٛاکھ مسلہٕ، تیٚلہِ چھِ گژھان لیٹ میریجز۔ آو سمجھ؟ لیکن مزاج وٕچھُن، تِم چیٖز چھا رلان۔ جیسے اَسہِ اوس ییٚتہِ اکھ سُہ چیٖز شہر گام۔ پٔتمہِ لٹہِ چھِ تٔمِس کوٚرُکھ شاید چاڈورس منٛز کتھ تام جایہِ نِکاح پتہٕ۔ تہٕ سۄ ٲس یپٲرۍ درگاہ سایڈٕ، حضرت بل سایڈٕچ۔ تو اس نے مجھے پوچھا، وہ اسٹوڈنٹ تھی میری، دوٚپُن، ہے، مےٚ حظ کوٚرُکھ یِتھ پٲٹھۍ نِکاح۔ مےٚ دوٚپُس، الحمدللہ۔ لڑکہٕ کیٛاہ چھُ؟ دوٚپُن، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ مےٚ دوٚپُس، تُہۍ چھِوا راضی؟ دوٚپُن، اہن حظ۔ منٛزٕ گوٚو کیٛاہ تام رٮ۪تھ ڈوٚڈ رٮ۪تھ گوٚو، أمۍ کٔر مےٚ بیٚیہِ میسیج۔ مےٚ دوٚپُس، کیٛاہ دٔلیٖلہ؟ دوٚپُن، یِتھ پٲٹھۍ بہٕ حظ گژھٕ پریشان۔ مےٚ دوٚپُس، خٲرٕے چھا؟ دوٚپُن، ہے، مےٚ چھِ سٲری یِوان، ژٕ رَلکھٕے نہٕ۔ مےٚ دوٚپُس، کَمَن سۭتۍ؟ دوٚپُن، گامہٕ کٮ۪ن سۭتۍ۔ یعنی اَکھ سُہ ذہن نا، سُہ شہرٕ کٮ۪ن۔ ہے، بہٕ چھَس شہرٕچ، مےٚ چھِ سارے یِوان اَتہِ تِم رِشتہٕ دار وغیرہ، ژےٚ کَتہِ رَلی تَتہِ؟ مےٚ دوٚپ، تۄہہِ کیٛاہ تھوٚمُت یاد أسۍ گامٕکۍ کیٛاہ چھِ؟ أسۍ تہِ چھِ سٔت کھٮ۪وان، تُہۍ تہِ چھِو کھٮ۪وان، وۄنۍ فرق چھِ یِژٕے، تُہۍ کھیٚیِو چمچہٕ سۭتۍ، أسۍ زَن کھٮ۪مو أنٛگجہِ سۭتۍ۔ فرق کیٛاہ چھِ وۄنۍ؟ تُہۍ چھِو وُنہِ تی تھاوان یاد، سُہ گامَن منٛز اوس یِتھ پٲٹھۍ، پَتہٕ ٲسۍ گُہہ کَڑناوان، پَتہٕ ٲسۍ، اَسہِ چھِ مٔہنی آز تَتھ تہِ۔ اَڑیو مۄکلیو گانٕے، تِمو تھوٚو نہٕ گان تہِ کِہیٖنۍ، گاو تہِ تھوٚوُکھ نہٕ وۄنۍ کِہیٖنۍ۔ مےٚ دوٚپ، أسۍ چھِنہٕ ییٚتہِ سُہ، پَتہٕ دِمو کھکھٕر، تۄہہِ آسہِ یاد شاید، پَتہٕ ٲسۍ یِم گژھان زٔمیٖندٲری، سُہ مۄکلیو سُہ ٹایم۔ آز چھُ مُمکِن گام کی تُہٕنٛدِ کھۄتہٕ تہِ برونٛٹھ۔ شہر کٮ۪ن آیہِ واپس گاوٕ۔ تِمو لٲگۍ واپس بیٚیہِ یِمن آنٛگنن منٛز وارِ بناونہِ، گامہٕ کٮ۪و کیٛاہ لٲگۍ؟ پارکہٕ بناونہِ۔ مےٚ ووٚن، تُہۍ چھِو باسان أسۍ چھِ تِمے وۄنۍ؟ یہِ کیٛاہ وَنَے ژےٚ؟ ژٕ چھَکھ الحمدللہ مطمئن، ژےٚ دِتُتھ دیٖندٲری ترجیح، باقٕے نۄم چیٖز شہر گام یہِ کَرِ نہٕ میٹر۔ ژےٚ چھِ دیٖنَس دِژمٕژ ترجیح، باقٕے چھِ آسان کینٛہہ چیٖز وٕچھِنۍ پَتہٕ۔ مطلب أڑۍ چھِ کَران اَمہِ آیہِ اِنسانَس نا کَنفیوٗز۔ یِم مسٲیِل چھِ گژھان۔ لہذا نہ، وۄنۍ چھِ کران۔ سانیو سیدو کوٚر۔ اَسہِ چھِ تَتہِ پیٖر نا۔ تِمن اوس پننہِ جایہِ پننہِ کہِ أسۍ ہسا چھِ اَپر کاسٹٕکۍ پٲٹھۍ نا، یِمن چھِ ہیٚنٛدٮ۪ن منٛز سُہ برہمن، شتریاز، ویشیاز، شُدراز۔ برہمن اوس یِوان ہاے طبقہٕ ماننہٕ، پرٛیٖسٹ طبقہٕ۔ یِتھے پٲٹھۍ ٲسۍ ییٚتہِ یِم ٲسۍ پیٖر، یُس زَن اوس سید، یِم ٲسۍ سمجھان پننِس پانس اَپر کاسٹٕکۍ، یِم ٲسۍ دَپان لوور کاسٹَس منٛز کَرو نہٕ أسۍ کینٛہہ۔ وۄنۍ چھُ گژھان، وۄنۍ گوٚو کرٛاس سیٚکشن گوٚو، وۄنۍ چھُنہٕ پَرواے، وۄنۍ گوٚو یِم چیٖز گٔے أسۍ۔ دۄہ کھۄتہٕ دۄہ چھِ فرق یِوان۔ تہٕ الحمدللہ آیہِ یِم فرق۔ گوٚو یِم چھِ پانٛژھ شرط اَسہِ۔ تو یہی نکاح ہے، مختصراً یہی نکاح ہے۔ تین ارکان، پانچ شروط کے ساتھ۔ آ سمجھ؟ تو اما شہادت تعلیمیہ فالحاقتها بالکفاء فی المنصب فتلحق بها۔ البتہ وۄنۍ چھِنہ کانٛہہ یہِ تھاوان، مثال تعلیٖم وٲلیٖم چھِ تھاوان، ایج ویج چھِنہ تھاوان، یہِ چھِ تھاوان تہِ چیٖز۔ یہِ چھُ عُرفے اعتبار۔ کانٛہہ کَرِ کَمپرٛومایز، دَپہِ، ہے، مےٚ چھَنہٕ پانہٕ کھۄتہٕ زیادٕ تعلیٖم یافتہ ضوٚرَتھ۔ یہِ چھِنہ وَنان تہِ اکثر، یِم سٲنۍ بُزرگ تِم کیٛاہ وَنان اکثر؟ دَپان، پنٛنہِ کھۄتہٕ گژھِ وٕچھُن ہیوٚر کِنہٕ بۄن؟ بۄن گژھِ وٕچھُن۔ تیٚلہِ گژھِ نہٕ لَتہِ کینٛہہ۔ پننہِ کھۄتہٕ ہیوٚر گژھِ نہٕ وٕچھُن۔ یہِ چھُ تجرُبن۔ یِتھَے پٲٹھۍ تھایہِ کانٛہہ تعلیٖم، کانٛہہ دَپہِ مِثال کے طور پر مےٚ گژھِ ییٖژ تعلیٖم آسٕنۍ، ہورٕ تہِ وَنہِ یِتھ پٲٹھۍ یہِ تہِ، کانٛہہ کَرِ کَمپرٛومایز، دَپہِ اَتھ چھَس نہٕ تعلیٖم، یہِ چیٖز چھُس، الحمدللہ۔ یہِ چھُ ڈِپٮ۪نٛڈ کَران یِمَن پانہٕ ؤنۍ۔ یِم چیٖز چھِ سٲری، یہ کبھی ہوگی، کبھی نہیں ہوگی۔ یہِ چھُ یِمَن پانہٕ ؤنۍ یِم کَرُن یِم چیٖز۔ تہٕ اَتھ پٮ۪ٹھ چھُنہٕ آسان عقد وقد کینٛہہ حظ، یِم ہٮ۪کَن پانہٕ ؤنۍ کٔرِتھ یِم چیٖز۔ واللہ اعلم۔ چلو، اتنا کافی ہے۔ تۄہہِ اوٚنوٕ؟ سبحانك اللهم وبحمدك، اشهد ان لا اله الا انت، استغفرك واتوب۔